ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ آز چھُ اَسہِ اَمیُک یہِ لاسٹ سوال کرُن۔ پٔتِم یہِ۔ عام پٲٹھۍ چھِ جملس منٛز کرٛاوُل، کرٛاوُت تہٕ کرٛوومُت آسان۔ مثالے، بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان، شُر چھُ ماجہِ ژھاران۔ بہٕ چھُ کٲم کرن وول، کھٮ۪وان چھُ کٲم، تہٕ ژوٗنٛٹھ چھُ کامہِ ہُنٛد اصل مُدعا۔ اَمیُک مطلب گوٚو، بہٕ چھُ کرٛاوُل فاعل، کھٮ۪وان چھُ کرٛاوُت فعل، تہٕ ژوٗنٛٹھ چھُ کرٛوومُت مفعوٗل، یُس تُہۍ اُردوٗوَس منٛز چھُو پَران۔ یِتھَے پٲٹھۍ چھُ شُر کرٛاوُل، ژھاران چھُ کرٛاوُت تہٕ ماجہِ چھُ کرٛوومُت۔ احمد اللہ چھُ بَتہٕ کھٮ۪وان، ژٕ چھُکھ بٲتھ وَنان، سُہ چھُ ترٛیش چٮ۪وان۔ یِمَن جُملَن منٛز چھُ احمد اللہ، ژٕ تہٕ سُہ کرٛاوُل۔ یِہٕنٛز حرکت چھِ باقی چیٖزَن، بَتہٕ، بٲتھ تہٕ ترٛیش لفظن کُن تران۔ یِم چھِ ترٛٮ۪نوَے کرٛٲومٕتۍ حالتس منٛز۔ وۄنۍ چھِ اَسہِ ٹاٹھیو بچو کینٛہہ جُملہٕ دِتھ، یِمو منٛز چھِ اَسہِ ژارٕنۍ کرٛاوٕلۍ، کرٛاوٕتۍ تہٕ کرٛوومُت۔ وٕچھ سا، سُہ چھُ ژوٗنٛٹھ کھٮ۪وان۔ سُہ گوٚو اَتھ منٛز کرٛاوُل، کٲم کرن وول، ژوٗنٛٹھ گوٚو کرٛوومُت تہٕ کھٮ۪وان گوٚو کرٛاوُت، کٲم کرٕنۍ۔ تہٕ ژوٗنٛٹھ چھُ اصلی مقصد اَمہِ کامہِ ہُنٛد۔ أسۍ چھِ پاس گژھنہٕ خٲطرٕ محنت کران، گوٚو أسۍ گٔے کرٛاوٕلۍ، پاس گوٚو کرٛوومُت تہٕ محنت گوٚو کران گوٚو کرٛاوُت۔ آپہٕ چھِ شُرٮ۪ن ہٕنٛدۍ پَلو چھَلان۔ آپہٕ گٔے کرٛاوُل، پَلو گٔے کرٛوومُت تہٕ چھَلان گٔے کرٛاوُت۔ ژٕ چھُکھ سبق پَران۔ ژٕ گوٚو اَتھ منٛز کرٛاوُل، سبق گوٚو کرٛوومُت، پَران گوٚو کرٛاوُت۔ سٕژ چھُ پَلو سُوان۔ سٕژ گوٚو کرٛاوُل، پَلو گٔے کرٛوومُت تہٕ سُوان گٔے کرٛاوُت۔ چھان چھُ دِلہٕ پَچَن رَنٛدٕ دِوان۔ چھان گوٚو کرٛاوُل، دِلہٕ پَچَن گوٚو کرٛوومُت، رَنٛدٕ دِوان گوٚو کرٛاوُت۔ ٹاٹھیو بچو، یہِ کامہِ ہن لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ تہٕ أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ سبق تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ نوٚو لیسن۔ آز لیکھِو تُہۍ یِتھ کٔنۍ تُہۍ اُردوٗوَس منٛز چھِو پَران فعل، فاعل، مفعوٗل، یِتھَے کٔنۍ چھِ کٲشِر پٲٹھۍ اَتھ وَنان کرٛاوُل، کرٛوومُت تہٕ کرٛاوُت۔ بیٚیہِ پَرٕ بہٕ، أسۍ چھِ پاس گژھنہٕ خٲطرٕ محنت کران، أسۍ گٔے کرٛاوُل، پاس گوٚو کرٛوومُت، محنت گٔے کرٛاوُت۔ آپہٕ چھِ شُرٮ۪ن ہٕنٛدۍ پَلو چھَلان، آپہٕ گٔے کرٛاوُل، پَلو گٔے کرٛوومُت، چھَلان گٔے کرٛاوُت۔ ژٕ چھُکھ سبق پَران، ژٕ گوٚو کرٛاوُل، سبق گوٚو کرٛوومُت، پَران گوٚو کرٛاوُت۔ سٕژ چھُ پَلو سُوان، سٕژ گوٚو کرٛاوُل، پَلو گوٚو کرٛوومُت، سُوان گوٚو کرٛاوُت۔ چھان چھُ دِلہٕ پَچَن رَنٛدٕ دِوان۔ چھان گوٚو کرٛاوُل، دِلہٕ پَچَن گوٚو کرٛوومُت تہٕ رَنٛدٕ دِوان گوٚو کرٛاوُت۔ ٹاٹھیو بچو، یہِ کامہِ ہن لیکھِو تُہۍ، صُبحَس پَرو أسۍ اِنشاء اللہ نوٚو لیسن اَتھ۔